صدرِ چہاردہ معصومین، مہدی فضل عباس علیہ السلام، با اختصار پانچ صلوات۔ اللهم صل على محمد وآل محمد. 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 يا رب صل على محمد وآل محمد. بندنو گوکھ سورُے۔ سا کم کم اتہِ کھٮ۪وان تارٕ سا۔ کیٛاہ کڑن دم گبرو تارٕ سا۔ کیٛاہ کڑن خداوند تبارک و تعالیٰ تھٲوِن تُہُنٛد سایہِ مشکوٗر۔ یہِ چھِ معنی کہِ اعتبار تہِ تہٕ کُنہِ حدس تام وزنہٕ کہِ اعتبار تہِ واریاہ پیچیدٕ مرثی۔ ییٚتہِ چھِ ؤنمٕژ حکیٖم عبداللہ صٲبن تہٕ بیٚیہِ مُنشی یوسف صٲبن، خدا ؤلۍ یِمن دۄنوٕنی مرثی نگارن پننِس رحمتس منٛز۔ نمو سانیو امواتو، نمو سانیو اسلافو، نمو سانیو ذاکرینو پستانو یہِ مرثی یتھ زمانس تام واتنو، تِمن سارنٕے امواتن ہٕنٛدِ باپتھ، بیٚیہِ یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین یِم عصرِ حاضرس منٛز موجود چھِ، تِہنٛدِ صحت و سلامتی باپتھ، بالخصوص ایران کہِ صحت و سلامتی باپتھ، بالخصوص یِم زن علماء عظام چھِ موجود، یُس وۄنۍ نوٚو رہبر اعلیٰ برونٛٹھ کُن اَسہِ آو، تُہنٛدِ صحت و سلامتی باپتھ، آقائے سیستانی سٕنٛدِ صحت و سلامتی باپتھ، حبیب محمد و آل محمد صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ خدایہِ سٕنٛدِس دربارس منٛز یُس صاحبِ پٔرۍ دس دعا، یا ولی المؤمنین ہادی زٕ بندن۔ لا شریکا فرقا گوٚے نہٕ کانٛہہ محرم، چھی ژھانٛڈان سٲرۍ دیرو حرم۔ یا مُسلمانن تہٕ کٲفرن ہُنٛد ژٕے معبوٗد۔ یِمن چھِ ضروٗرت یِمن کتھن علمی دلائلن ہٕنٛز۔ ادٕ چھُ ننان تِم متضاد کتھٕ ثٲبت گژھان، یِم سانیو مرثی نگارو ؤنمٕژ چھِ۔ مثلاً اکھ کتھ یۄس زن متضاد ییٚتٮ۪ن چھِ، خدایہِ ژٕ چھُکھ کٲفرن تہِ تہٕ مُسلمانن ہُنٛد تہِ معبوٗد۔ معبوٗد گوٚو ییٚمِس مُسلمان تہِ تہٕ کٲفِر تہِ کیٛاہ چھِ کران؟ عبادت۔ معبوٗد چھِ تَتھ ذاتَس وَنان ییٚمہِ سٕنٛز عبادت کرنہٕ یی۔ مگر ییٚمۍ صاحبَن ووٚن، سۄ یِہوٚے چھِ متضاد کَتھ۔ اگر دَپٮ۪س، ژٕ چھُکھ مُسلمانَن ہُنٛد معبوٗد، ژےٚ چھِ مُسلمان عبادت کران۔ سٲنۍ مرثی نگارن دوٚپ نہٕ تہِ، تٔمۍ دوٚپُس، ژےٚ چھی کٲفِر تہِ عبادت کران، ژےٚ چھی مُسلمان تہِ عبادت کران۔ توے دوٚپُم، یِمن چیٖزن چھِ پتہٕ علمی دلائلن ہٕنٛز ضروٗرت آسان تہٕ تِم چھِنہٕ یِتھٮ۪ن اختصارن منٛز ہٮ۪کان اِنسان بیان کٔرِتھ کینٛہہ۔ تیٚلہِ چھُ یِہوٚے یوت عنوان بناوُن، یِہوٚے یوت اوٚڑ مِصرٕ، تہٕ تیٚلہِ چھُ پتہٕ باقٕے سورُے صرفِ نظر کرُن تہٕ اَدٕ گژھِ۔ اگر اِنسان یہِ ہیٚکہِ تیٚلہِ شرح و بسطہٕ سان یہِ ثٲبت کٔرِتھ کہِ کِتھ پٲٹھۍ چھُ یِمن کٲفرن تہِ ہُنٛد تہِ سُے معبوٗد تہٕ مُسلمانن ہُنٛد تہِ۔ مُسلمان گٔے تِم یِمو تسلیٖم ژٕ کوٚر۔ کٲفِر گٔے تِم یِمو نہٕ ژٕ تسلیٖم کوٚر۔ اکھ گوٚو خۄدا نہ مانُن، بیٛاکھ گوٚو خۄدا رد کرُن۔ خۄداے سُنٛد وجوٗد رد کرُن گوٚو اکھ، نہ مانُن گوٚو بیٛاکھ۔ بہٕ وَنہٕ مِثالٕکۍ پٲٹھۍ، کٲنٛسہِ وَنو، "ژٕ چھَن سا فلٲنۍ لیٖڈر مانان؟" دَپہِ، "نہ، بہٕ چھُس نہٕ مانان۔" دَپُس، "کیٛازِ؟" "بہٕ چھُس نہٕ مانان۔" "ژٕ چھَن فلٲنۍ لیٖڈر مانان؟" "نہ سا۔" "کیٛازِ چھَن نہٕ مانان؟" تٔمِس چھَنہٕ تَتھ دٔلیٖل۔ اگر سُہ وَنہِ دٔلیٖل، بہٕ چھُسَن یِتھ پٲٹھۍ مانان، یہِ وجہ چھُ۔ وۄنۍ گوٚو، اگر تٔمۍ وجوٗہات ؤنۍ، تیٚلہِ چھُ رد کران۔ اگر نہٕ وجوٗہات ؤنہِ، تیٚلہِ چھُنہٕ مانان۔ یِم چھِ دۄنوَے کُفرَس منٛز یِوان۔ اکھ کٲفِر گوٚو سُہ، یُس خۄداے سٕنٛدِس وجوٗدَس رد چھُ کران۔ ییٚمِس وَنان چھِ أسۍ دہری، ییٚمِس ایتھیٖسٹ چھِ وَنان، ییٚمِس ناستِک چھِ وَنان۔ سُہ چھُ رد کران، سُہ چھُ پَنٕنۍ دلایل دِوان، سُہ چھُ رد کران۔ بیٛاکھ کُفرُک یہِ چھُ، سُہ چھُنہٕ خۄدا مانان۔ باقٕے چھِ، کیٛازِ چھُکھ نہٕ مانان، تٔمِس چھَنہٕ تہِ پَتہ، بہٕ کیٛازِ چھُس نہٕ مانان۔ بیٛاکھ چھُ زٲنِتھ مٲنِتھ، تٔمِس چھِ پننہِ جایہِ کینٛہہ اِثبات، کینٛہہ ثبوٗت، پتہٕ تِم عقلہِ ہٕنٛدِس معیارس پٮ۪ٹھ چھا تِم جٲیز نہ چھا، مگر پننہِ جایہِ چھِ۔ سُہ گوٚو رد کرُن۔ دۄنوَے چھِ کُفر چہِ لنجہِ۔ خۄدایہِ مگر سون مرثی نگار وَنان، یِم کُفرٕکۍ دۄنوَے اقسام، یِم چھِ ژےٚ کیٛاہ کران؟ عبادت۔ یِتھ پٲٹھۍ عبادت چھِ یہِ کران کم؟ مُسلمان۔ بہٕ وَنہٕ یِہوٚے، نَتہٕ گژھِ زیوٗٹھ وۄنۍ۔ یہِ تہِ ہٮ۪کہٕ نہٕ زیچھرٕ سان ؤنِتھ کینٛہہ، یہِ تہِ وَنہٕ ژھۄٹہٕ وَے، تاکہِ تۄہہِ گژھِ اِنشاءاللہ، تُہۍ چھِو صاحبِ عقل و فہم، اِنشاءاللہ تۄہہِ گژھِ انداز۔ یہِ چھُ قانوٗنِ تشریعی تہٕ قانوٗنِ تکوینی، یِم چھِ زٕ قانوٗن۔ قانوٗنِ تشریعی گوٚو خۄدا تسلیٖم کرُن۔ پتہٕ تہِ تتھ زٕ شاخ۔ اکھ تسلیٖم کرُن کہِ مٲلۍ موج سُہ چھُ خۄدا مانان، یہِ تہِ چھُ مانان۔ بیٛاکھ گوٚو سُہ چھُ با دلایل مانان۔ سُے گوٚو یتھ أسۍ دیٖنس منٛز چھِ وَنان با معرفت۔ زیارتس چھِ سٲری گژھان۔ اکھ گوٚو با معرفت زٲیِر، بیٛاکھ گوٚو یوں ہی زٲیِر۔ زیارتس چھِ سٲری گژھان، سُہ تہِ گوٚو۔ بیٛاکھ گوٚو تٔمِس چھِ معرفت تَمِچ، بہٕ کیٛازِ چھُس زیارتس گژھان۔ اگر تٔمِس یہِ سوال پرٛژھو، ژٕ کیٛازِ گوٚکھ زیارتس؟ اگر نہٕ 10 12 جواب ہیٚکہِ ؤنِتھ، توتہِ ہیٚکہِ کانٛہہ نتہٕ کانٛہہ اکھ معقوٗل جواب ؤنِتھ، بہٕ کیٛازِ چھُس زیارتس گژھان۔ بیٛاکھ تہِ گوٚو زیارتس، دَپہِ ہے، گۄڈٕ اوس پونٛسہٕ ٹوٚپ تہِ اوس، باقٕے چیٖز، تَتہِ درٛاے محلہٕ منٛز سٲری، مےٚ دوٚپ، بہتر چھُ زیارتھا کٔرِتھ یُن۔ یِہوٚے چھُ تسلیٖمس تہِ، تسلیٖم چھُ مول موج چھُ تسلیٖم، تہِ چھُ خۄدا مانان، یہِ تہِ چھُ مانان۔ بیٛاکھ گوٚو، تٔمِس چھِ دلایل، تٔمِس چھِ دٔلیٖل پنٕنۍ خۄدا ماننس۔ لہذا خۄدایہِ ؤنۍ یِم سٲری اقسام، مگر مرثی نگارن دوٚپ، ژٕ چھُکھ یِمن سارنٕے قٕسمن ہُنٛد معبوٗد، ژےٚ چھِ یِم سٲری عبادت۔ اچھا، وۄنۍ ییٚمۍ خۄدا مون، دٔلیٖل چھَس نہٕ، مگر توتہِ چھُ مانان، توتہِ چھُ وَنان، یا اللہ۔ وۄنۍ یُس با دٔلیٖل چھُ مانان، سُہ تہِ چھُ وَنان، یا اللہ، ہُم سٕنٛدِس تہٕ ییٚمہِ سٕنٛدِس چھِ زٔمیٖن و آسمان فرق۔ اَوَے چھُنہ، یہِ اوس کرتان برونٛٹھ سُہ پَران، اگر تَتھ مجلِس منٛز بیٚہوَکھ، یَتھ منٛز نہ گُفتگوٗیہِ علمِ دیٖن آسان کران، تہٕ تَتھ أکِس لمحَس بِہُن چھُ کۭتٮ۪ن ؤرِین ہٕنٛدِ عبادتہٕ کھۄتہٕ بہتر؟ 70 ؤرِین ہٕنٛدِ عبادتہٕ کھۄتہٕ چھُ یہِ بہتر أکِس لمحَس تَتھ مجلِس منٛز بِہُن، ییٚتٮ۪ن علمِ دیٖنُک کیٛاہ گُفتگوٗ آسہِ گژھان۔ تُہۍ وٕچھزیو عبادتس کیٛاہ معیار چھُ۔ عبادتس چھُ معیار کیٛاہ؟ تعارُف، یَتھ أسۍ وَنان چھِ معرفت۔ عام طور چھِ وَنان معرفت، اَتھ گوٚو تعارُف۔ تٔمِس گژھِ پانَس تعارُف آسُن، بہٕ کیٛاہ چھُس یہِ کران۔ تہٕ یقیٖناً یِہوٚے چھُ پَتہٕ پرٛٮ۪تھ کُنہِ چیٖزَس مۄل تہِ کھالان، مۄل تہِ والان۔ وۄنۍ ییٚمِس توتہِ مٲنِتھ چھُ مول موج چھُ، تہٕ سُہ تہِ چھُ خۄدایَس عبادت کران۔ بیٛاکھ چھُ با دلایل، سُہ تہِ چھُ عبادت کران۔ یِتھَے پٲٹھۍ چھُ اَکھ کٲفِر چھُ، سُہ چھُنہٕ خۄدایَس مانان، پَتہٕ چھَس نہٕ پَتہ بہٕ کیٛازِ چھُسَن نہٕ مانان۔ بیٛاکھ چھُ، تٔمِس چھِ پنٛنہِ جایہِ دٔلیٖل، بہٕ کیٛازِ چھُسَن نہٕ مانان۔ مگر مرثی نگار دَپان، ژےٚ چھِ یِم سٲری عبادت کران۔ وۄنۍ کَتھ لٔج تیٚلہِ سٲنۍ عبادت؟ نۄم نہٕ کرٲنی۔ تِمن تہِ دپان مرثی نگار، تُہۍ چھِو کران عبادت۔ نۄم کران چھِ، وۄنۍ پتہٕ قبوٗل چھا نہ چھا تہٕ مگر عبادت چھِ کران۔ مگر مرثی نگار ونان دۄنوٕنی قٕسمن، تِم چھِ ژےٚ عبادت کران۔ اتھ چھِ ونان تشریعی تہٕ تکوینی۔ تشریح گوٚو تسلیٖم، یہِ اِنسان پننہِ عقلہِ سلیٖمہٕ سۭتۍ مانُن، یا اگر نقلٕے کرِ تہٕ مگر عقلی چھُ یہِ تہِ مانان کہِ ہاں، وۄنۍ چھِ سٲری کران، بہٕ تہِ چھُس کران۔ بیٛاکھ چھُ، سُہ چھُ رد کران، تتھ چھِ ونان تکویٖنی۔ سُہ کیٛاہ گوٚو؟ مثال ونہٕ بہٕ انشاءاللہ تۄہہِ۔ أسۍ تہِ چھِ عبادت کران، أسۍ تہِ چھِ سجدٕ کران۔ سجدٕ کرُن کیٛاہ گوٚو؟ أسۍ ؤتھۍ، یہِ ڈٮ۪کہٕ ترٛوو زٔمیٖنَس پٮ۪ٹھ تہٕ یِم ستھ بنٛد لٔگۍ برابر، اَتھ چھِ وَنان فقہی اعتبار سجدٕ۔ اگر تعظیٖمُک سجدٕ آسہِ، تَتھ چھُنہٕ ضروٗری ستوَے بنٛد لگنا نہ لگنا، تَتھ چھُ یُتُے یوت یِوان وٕچھنہٕ، أمۍ ترٛووا ڈٮ۪کہٕ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ۔ برونٛٹھ ٲسۍ نا نستہِ رٕکھۍ کرناوان۔ پتہٕ ٲسۍ دپان، کر سا، پتہٕ ٲسۍ تٔمِس وٕچھان، أمۍ دِتیا ستوَے بنٛد، یعنی تٔمِس اوس وٕچھان، یہِ نس لٲج نا کتھ؟ زٔمیٖنس۔ بس یِہوٚے گٔے نستہِ رٕکھۍ کرناوٕنۍ۔ پتہٕ ٲسۍ نہٕ أمِس، یعنی یہِ تہِ اوس یِوان ماننہٕ سجدٕ۔ یِتھَے پٲٹھۍ یُس آدمس سجدٕ آو کرنہٕ، تتھ آو نہٕ ملکن وٕچھنہٕ، تِمو کٔریا ستوَے بنٛد، یعنی تتہِ آو وننہٕ، تِم گٔیا زٔمیٖن بوس، تِمو ترٛووا پنٕنۍ جبیٖن کتھ پٮ۪ٹھ؟ تہٕ یہِ گوٚو تشریحی سجدٕ، مٲنِتھ سجدٕ۔ پتہٕ کِتھ پٲٹھۍ؟ فقہی سجدٕ یا عام، عرفِ عامس منٛز سجدٕ۔ بیٛاکھ سجدٕ، بہٕ دِمہٕ اوکُن زۄنُے یوت، پتہٕ چھُ پانے وۄتھُن، اُکُن چھُ پانے پتہٕ زٕ قدم کڑٕنۍ۔ قرآنٕچ اکھ آیت چھِ، الم تر، نہ سا کیف، نہ سا سۄ چھِ۔ سۄ گٔے سوٗرٕ۔ سۄ گٔے فیٖل۔ الم تر کیف فعل ربک باصحاب الفیل۔ الم تر چھِ مختلف، یعنی متعدد آیتن برونٛٹھ کنہِ۔ ییٚتٮ۪ن تہِ الم تر برونٛٹھ کنہِ چھُ، اتٮ۪ن چھُ بُتھِ آسان کُس؟ اتٮ۪ن چھُ بُتھِ کلام چھُ گژھان مُخٲطِب چھُ، یِتھ پٲٹھۍ بہٕ چھُس ییٚتٮ۪ن ناقص کلام کران، تُہۍ چھِو تُہۍ انشاءاللہ صاحب فہم بوزان۔ یہِ چھُنہٕ ضروٗری کھٔسِتھٕے آسہِ وَنُن۔ نۄمن مجلسن ہُنٛد تصدیٖق چھُ، نۄمن مجلسن ہٕنٛز سند چھِ یی۔ ییٚتہِ چھُ تھوٚد ؤتھِتھ آسان یُتھُے تیُتھُے، بِہِتھ چھُ بہتر۔ کیٛازِ یَتھ چھِ نۄمن مجلسن چھِ سند دِژمٕژ، یَتھ چھُ گرٛاف بنوومُت، ییٚمیُک ڈِزاین چھُ پیش کوٚرمُت، ییٚمیُک گرٛاف چھُ بنوومُت امام جعفر۔ مگر گرٛاف چھُ تٔمۍ بنوومُت، مگر بِہِتھ اوس آسان اکھ جعفر، استاد اوس آسان اکھ جعفر۔ پٮ۪ٹھ کنہِ اوس افان، بۄنہٕ کنہِ اوس صادق۔ پٮ۪ٹھ کنہِ اوس معتقد، بۄنہٕ کنہِ اوس امام۔ پٮ۪ٹھ کنہِ اوس امام سُنٛد مانن وول۔ لہذا یہِ چھُنہٕ کانٛہہ بجر کہِ کانٛہہ چھُ کلام کران تھوٚد ؤتھِتھ۔ یہِ چھُنہٕ کانٛہہ بجر۔ مگر یتھ مجلس منٛز چھُ بجر بوزنس، کیازِ امام صادق علیہ الصلوۃ والسلامس برونٛٹھ کنہِ تہِ ہیٚکہِ ہا کانٛہہ کربلا ؤنِتھ۔ مگر جعفر اوس اژان، جعفر وۄتھ سا بوزناو مےٚ کربلا۔ مےٚ دوٚپ، یہِ کیٛاہ؟ امام جعفر صادقس برونٛٹھ کنہِ کانٛہہ۔ اچھا، وۄنۍ توتہِ امام، بہرحال امام ٲسۍتن، سُہ ٲسۍتن امام زمانہ، امام عسکری ٲسۍتن، کانٛہہ تہِ ٲسۍتن، تِمن برونٛٹھ کنہِ ہیٚکہِ ہا کانٛہہ کربلا ؤنِتھ؟ تِمے کربلٕکۍ شٲہِد چھِ۔ وَلہٕ، وُنہِ ٲسۍ تِم باوجوٗد یِنَے تہٕ مگر شٲہِد چھِ۔ مگر ساروی کھۄتہٕ امام زین العابدین علیہ الصلوۃ والسلامس برونٛٹھ کنہِ ہیٚکہِ ہا کانٛہہ کربلا ؤنِتھ؟ مگر امامس چھُ حجرس منٛز بِہِتھ کینٛہہ افراد، کینٛہہ اشخاص۔ اتی ووٚنُس أکۍ دوستن، دوٚپنس، یا امام، یُس یہِ جوان وُنۍ ژوٚل، یہِ چھُے کوفُک، بیٚیہِ چھُ یہِ شٲعر۔ دوٚپُس، ہے، ژٕ کیٛاہ سا بیوٗٹھُکھ اَتٮ۪ن؟ پَتہٕ ووٚنُن نزدیٖک، دوٚپُس، وۄتھ ژٕ وَن، ژےٚ کیٛاہ چھُتھ میٛٲنِس بابَس مُتعلِق ووٚنمُت؟ کیٛاہ برونٛٹھ کَنہِ امام زین العابدیٖنَس، یُس چشم دیٖد گواہ چھُ کَمیُک؟ کربلُک۔ کربلاہَس اگر زٕ چشم دیٖد گواہ چھِ بٔڑۍ، یعنی تَتھ چھِ گواہٕے گواہ، مگر یِم زٕ بٔڑۍ چشم دیٖد گواہ چھِس۔ اَکھ گوٚو امام زین العابدیٖن، بیٛاکھ گوٚو ییٚمہِ سٕنٛدِ أچھو تَلٕے سورُے اوس نَنان، سُہ اوس زینبے۔ کیٛاہ ییٚمہِ سۭتۍ گژھِ تۄہہِ تکویٖنی کیٛاہ قانوٗن گوٚو؟ الم تر ان اللہ یسجد لہ من فی السماوات والارض والشمس والقمر والنجوم والجبال والدواب وکثیر من الناس۔ کیٛاہ الم تر ووٚنُم؟ ییٚتٮ۪ن ییٚتٮ۪ن آیتس برونٛٹھ کنہِ چھُ الم تر، اتٮ۪ن چھُ خدا کلام کران، بُتھِ چھُ مورٕ رٔٹِتھ، مُخٲطِب رٔٹِتھ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ وَنان تۄہہِ، ہے، مےٚ کُن وٕچھِو۔ رسوٗلِ خۄدایَس کُن یِوان وَننہٕ، وٕچھان چھُکھ سا یا رسول اللہ، میانہِ ٹاٹھہِ وٕچھان چھُکھ؟ ان اللہ یسجد لہ من فی السماوات و من فی الارض۔ نۄم یِمن آسمانن منٛز تہٕ زٔمیٖنن منٛز سجدٕ چھِ کران۔ وۄنۍ گٔے نہٕ، کم کم چھِ سجدٕ کران؟ کم کم سا چھِ سجدٕ کران؟ ژٕ چھُکھ وٕچھان، گوٚو اکھ چھُ خۄدا زانان، بیٚیہِ چھُ خۄداے سُنٛد رسوٗل زانان۔ یِم سجدٕ، یِم کائناتٕکۍ سجدٕ، کُہُنٛد کُہُنٛد، وۄنۍ کینٛہہ ناو یِوان ہٮ۪نہٕ۔ بٔڑۍ بٔڑۍ موضوع یِوان وننہٕ، پتہٕ نہٕ تتہِ زنہِ یِوان وننہٕ۔ ژٕ چھُکھ وٕچھان کِتھ پٲٹھۍ چھُ سجدٕ کران کُس؟ والشمس، آفتاب کِتھ پٲٹھۍ چھُ سجدٕ کران؟ یِمن زٔمیٖنن تہٕ آسمانن منٛز آفتاب کِتھ پٲٹھۍ چھُ سجدٕ کران؟ یہِ زوٗن کِتھ پٲٹھۍ چھُ سجدٕ کران؟ یِم تارک کِتھ پٲٹھۍ چھِ سجدٕ کران؟ یِم پہاڑ کِتھ پٲٹھۍ چھِ سجدٕ کران؟ یِم کُلۍ کِتھ پٲٹھۍ چھِ سجدٕ کران؟ یِم حیوان کِتھ پٲٹھۍ چھِ سجدٕ کران؟ وکثیر من الناس، بیٚیہِ گٔے لوٗکھ۔ تُہۍ ہیٚکِو ؤنِتھ لُکن منٛز، اَسہِ وٕچھ فلٲنۍ نٮ۪ماز پران تہٕ سجدٕ کران۔ یِم گرِ حیوان چھِو، یِمو کر وٕچھنو تۄہہِ سجدٕ؟ یِم گرِ تۄہہِ باغات ییٚتہِ بنٲیِتھ چھِو، تۄہہِ کانٛہہ ونیا باغہٕ وول مےٚ وٕچھ کُلۍ سجدٕ کران؟ أسۍ تہِ بعض لوٗکھ پہاڑن پٮ۪ٹھ روزان، بعض یِمن مٲدٲنی ہموٲری علاقن منٛز روزان۔ اَسہِ کر وٕچھ پہاڑ سجدٕ کران؟ اَسہِ کر وٕچھ تارک سجدٕ کران؟ اَسہِ کر وٕچھ آفتاب سجدٕ کران؟ اَسہِ کر وٕچھ مہتاب سجدٕ کران؟ یہِ چھُ اکھ تکوینی کٲم۔ یِتھ پٲٹھۍ مُسلمانس تسلیٖمہٕ سۭتی چھُ سورُے مولوٗم، مگر کُنہِ ساتہٕ چھُ یہِ مُنافِق بنان، کُنہِ ساتہٕ چھُ یہِ مُرتد بنان، کُنہِ ساتہٕ چھُ یہِ کٲفِر بنان۔ نتہٕ چھِ سٲری أسۍ زامٕتۍ، أسۍ چھِ مُسلمان زامٕتۍ۔ سُہ کٲفِر ماجہِ زاو شُر یا مُسلمان ماجہِ زاو شُر، دۄنوَے زاے کیٛاہ؟ مُسلمان۔ پتہٕ بنوو ماحولن اکھ کٲفِر، بیٛاکھ بنوو مُسلمان۔ باقٕے گوٚو تُہُنٛد وجوٗد چھُ سورُے، تہِ چھُ تسلیٖم کٔرِتھ، سُہ چھُ وجوٗدٕ سۭتۍ عبادت کران۔ ییٚلہِ کُلۍ چھِ کران، اَسہِ کَتہِ پتہ؟ یا مُختٔلِف یِم چھِ، یِژھٕ چھِ کۭژاہ آیتہٕ، یِمن مےٚ اکھ ہا تِمو منٛزٕ نوٚم وَنان چھِ، یہِ تکوینی سجدٕ، کُلۍ چھِ سجدٕ کران، پہاڑ چھِ سجدٕ کران، کنہِ چھِ سجدٕ کران، آب چھُ، آبُک شرٛۄنۍ شرٛۄنۍ چھِ سجدٕ کران، رٲژ ہُنٛد انہِ گوٚٹ چھُ سجدٕ کران، زُنٛدٕ پتھ چھُ سجدٕ کران۔ یِم چھِ امام رضا سٕنٛدِس دُعاہَس منٛز، یِم سٲری چھِ سجدٕ کران۔ اَسہِ کَتہِ توٚر فِکرِ؟ أسۍ چھِ وَنان تکوینی، یعنی کائناتَس منٛز چھُنہٕ ذرہ ذرہ تہِ کانٛہہ تہِ چیٖز یُس نہٕ پنٕنِس معبوٗد سٕنٛز عبادت چھُ کران۔ مگر سُہ چھُنہٕ سانٮ۪ن ذہنَن منٛز، أسۍ ہٮ۪کو نہٕ سُہ درک کٔرِتھ کینٛہہ۔ تِمن آیتن چھُ پٔتۍ کِنۍ لا یشعرون۔ تُہۍ ہیٚکِو نہٕ تہِ درک کٔرِتھ۔ تَمہِ خٲطرٕ چھُ بیٛاکھ اکھ پڑاو کَڑُن۔ تَمہِ خٲطرٕ چھُ کُس برزخی یہِ پڑاو تہِ کرٛاس کَرُن۔ یہِ گوٚو ناسوٗتی پڑاو، پتہٕ گوٚو برزخی پڑاو، پتہٕ گوٚو برزخی پڑاو منٛزٕ حساب کتابُک پڑاو۔ پتہٕ ییٚلہِ حساب کتاب کہِ پڑاو منٛزٕ نیرو، أسۍ اژو انشاءاللہ سٲری یِم زن اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ چھِ، تِمن چھِ یی یقیٖن انشاءاللہ یہِ چھِ وَتھ کَتھ، یِہوٚے چھِ صراط المستقیٖم۔ ییٚلہِ أسۍ جنتس اژو، پتہٕ ترِ تتھ پڑاوس پٮ۪ٹھ فِکرِ کہِ کُلۍ کِتھ پٲٹھۍ چھِ سجدٕ کران، بال کِتھ پٲٹھۍ چھِ سجدٕ کران، آب کِتھ پٲٹھۍ چھِ سجدٕ کران۔ یِم یعنی پتہٕ یی أمِس انسانس کینٛہہ مزید چیٖز عطا کرنہٕ، ییٚمہِ سۭتۍ یہِ درک کرِ۔ نتہٕ چھُ آز تہِ اَسہِ یِوان وننہٕ، اَسہِ کوٚر آز شبِ قدرن، آز شامس کوٚر اَسہِ ابتدا، وۄنۍ گوٚو اکھ ترٛٲیِتھ بیٛاکھ، پتہٕ گوٚو 21مہِ، پتہٕ گوٚو 23مہِ، 24مہِ، مگر تتھ ہے ونان چھِ انا انزلناہ فی لیلۃ القدر وما ادراک ما۔ ژٕ کتہِ ہٮ۪ککھ درک کٔرِتھ لیلۃ القدر؟ یہِ چھُ ژےٚ سوال، ژٕ کتہِ ہٮ۪ککھ درک کٔرِتھ؟ ژٕ کتہِ ہٮ۪ککھ یہِ سمجھِتھ؟ ژےٚ چھُے نہٕ تیوٗتاہ، ژٕ ہٮ۪ککھ نہٕ یہِ وٕچھتھٕے لیلۃ القدر کیٛاہ گوٚو۔ ژٕ ہٮ۪ککھ نہٕ درکٕے کٔرِتھ، ژٕ ہٮ۪ککھ احیا کٔرِتھ، یعنی اتھ راتس منٛز ہٮ۪ککھ ژٕ ہُشار روٗزِتھ، درک ہٮ۪ککھ نہٕ کٔرِتھ۔ درک تری ژےٚ تیٚلہِ فِکرِ، ییٚلہِ ژٕ میدانِ محشرس منٛز واتکھ۔ کیٛازِ امام جعفر صادق چھُ یہِ دپان، لیلۃ القدر چھُ فاطمۃ الزہرا۔ تَرِ فِکرِ ییٚلہِ محشرس گہما گہمی آسہِ، ییٚلہِ گہما گہمی آسہِ، تَمہِ ساتہٕ گژھِ، یعنی درک کرنُک ابتدا گژھِ، درک ہٮ۪کَکھ نہٕ وُنہِ کٔرِتھ، یوٚتام تام جنتس منٛز واتَکھ۔ تَتٮ۪ن کیٛاہ گژھِ ژےٚ احساس؟ یُتھُے سورُے گرٛز آسہِ محشرُک، تٔپِش آسہِ محشرُک۔ امام صادق علیہ الصلوۃ والسلام وَنان، أکِس شخصس نِش آسہِ یوٗتاہ عٲرق نیران کہِ 70 اوٗنٹن چھِ کٲفی ترٛیش چیٚنۍ أہنٛدِس کھۄرنٮ۪تس منٛز۔ ییٚلہِ یہِ آسہِ، تَمہِ ساتہٕ گژھِ یہِ اَتھ، ییٚمہِ ساتہٕ النفسی النفسی آسہِ، ییٚلہِ نہٕ کانٛہہ کٲنٛسہِ زانٲنی آسہِ، أتھۍ منٛز ییٚلہِ یہِ آواز گژھِ، یا معشر الجن والانس، اے انسانو، اے جنو، لا تدرک الابصار، غضوا ابصارکم، یا معشر الانس والجن غضوا ابصارکم۔ اے انسانو تہٕ جنو، کیٛازِ سٲری آسن محشرس منٛز، حیوانات تہِ آسن محشرس منٛز، مگر بہرحال نۄم وٕچھان چھِ، نۄم احساساتو وٕچھان چھِ، تِم چھِ بس یِمے جِن تہٕ انسان، یِمن یی وننہٕ کیٛاہ؟ غضوا ابصارکم۔ أچھ تھٲیِو، کیٛازِ کس چھُ یُن؟ حضرت فاطمہ۔ اگر اَسہِ تہِ درک آسہِ ہا تگان کرُن، ضروٗر، یہِ چھُ کہِ مومن سٕنٛدِس مرنس پٮ۪ٹھ چھِ اہلِ بیت طاہرین انتہٲیی بے چین گژھان۔ یا پتہٕ آسہِ مومنس منٛز سُہ درجہِ ہیوٚرُے پہن، اَمہِ ساتہٕ چھِ سٲری اَمہِ معصومیٖن بے چین گژھان، تِم تہِ چھِ مضطرب گژھان۔ ضروٗر۔ اَسہِ ٲس بوٗزمُت وٕنکیٚس تٲریٖخی اعتبار اوس اَسہِ وٕنیُک تام یی پتہ۔ اگر اَسہِ، وما ادراک ما لیلۃ القدر، اگر اَسہِ لیلۃ القدر آسہِ ہا درک تگان کرٕنۍ، یا اَسہِ چھَنہٕ سۄ کیپیسٹی أسۍ ہٮ۪کو تہِ کٔرِتھ، نتہٕ اگر اَسہِ آسہِ ہا تیوٗتاہ قۄدرتن ییٖژاہ وُسعت دِژمٕژ، یوٗتاہ وُسعتِ قلب دیُتمُت، یوٗتاہ وُسعتِ عقل دِژمٕژ، اگر اَسہِ تہِ تیٖژاہ وُسعت آسہِ ہا، تیٚلہِ آسہِ ہا اوترٕ 13مہِ ماہِ رمضان اَسہِ تہِ بوٗزمُت، یِتھ پٲٹھۍ 21، یِتھ پٲٹھۍ 19مہِ ماہِ رمضان یُتھُے ضرب آو مولاہَس، تَمہِ ساتہٕ چھُ آسمٲنی صدا، اَکھ گوٚو أمۍ سُنٛد ہاتفی سُنٛد صدا، بیٛاکھ گوٚو تَمہِ ساتہٕ کٔر عجیٖب اَکھ صدا، یَتھ مُختٔلِف پَتہٕ وَنان چھِ، یہِ کُس سا صدا اوس؟ سۄ صدا ٲس کرٛیک نیٖرِتھ سٔجمٕژ کٔمِس؟ فاطمتس۔ اگر اَسہِ تہِ آسہِ ہا درک، اوترٕ تہِ آسہِ تیٚلہِ صدا گوٚمُت اوترٕ، مگر وۄنۍ اَسہِ لوٚگ نہٕ سُہ بوزُن۔ تَمہِ ساتہٕ تہِ آسہِ کرٛیک ژٔجمٕژ نیٖرِتھ، کیٛازِ ییٚتہِ چھُ سُہ پَنُن فرزند، یُس شہیٖد آسہِ کرُن۔ کُن کَتھ وَتہِ ہُمِس پیوٚو، ہُمِس پیوٚو، کُنہِ ساتہٕ چھِنہٕ اَتھ شہادت چھِ عجیٖب، اَتھ نہ مماثل۔ مولا علیَس آو تَتھ تلوارِ اوس الماس آمُت دِنہٕ۔ الماس چھُ وَنان، یہِ چھُ سُہ زہر، چاہے یہِ چھُ زہرو منٛز اَکھ زہر الماس، یہِ اِنسان کھیٚیہِ یا نہ کھیٚیہِ۔ یہِ اگر اِنسان سٕنٛدِس بدنس سۭتی اوت لارِ، کٲفی چھُ أہنٛدِ مرنہٕ خٲطرٕ۔ یہِ گوٚژھ الماس، یُس زہرو منٛزٕ زہر چھُ الماس، یہِ گژھِ لارنُے اوت بدنس سۭتۍ، یہِ چھُ اِنسانس ہلاک کران۔ وۄنۍ آسہِ سُے تلوارِ ہٕنٛدِس دھارس دِنہٕ آمُت۔ تَمہِ کُے ضرب آو ترٛاونہٕ مولایہِ کائناتس برسر۔ بیٚیہِ آس بُتھِ تتھ جایہِ ترٛاوُن، ییٚتٮ۪ن کٔمۍ مرحبن اوسُس، ییٚتٮ۪ن مرحبن اوسُس ضرب لوگمُت، تٔتھۍ ضربس پٮ۪ٹھ آس بیٛاکھ ضرب ترٛاونہٕ۔ یِہوٚے زہر کوٚر سرایت سرِ مُبارکس منٛز، ییٚمۍ زن حکیٖمن ووٚن، دوٚپُن، یہِ زہر چھُ دِلس پٮ۪ٹھ ووتمُت، اتھ ہیٚکہِ نہٕ علاج گٔژھِتھ۔ یِتھے پٲٹھۍ 1900 کِلوٗ بم کٔمِس؟ رہبرِ معظم۔ 1900 کِلوٗ، سبحان اللہ۔ پتہٕ تَمی اندازٕ ترٕٛہ پٮ۪ٹھ۔ أسۍ چھِ وَنان، مولا ہسا پیوٚو زٔمیٖنَس پٮ۪ٹھ، سُہ اوس سَٹھ دِوان۔ مگر ییٚمہِ آگہٕ کَتہِ آسان سَٹھ دِوان، ییٚلہِ سورُے پٮ۪ٹھَے۔ جزاک اللہ، خدا مدد کُنہِ غمس منٛز لگان۔ کُنہِ ساتہٕ مماثلت۔ وٕچھِو، تہٕ یہِ کیٛاہ کیٛاہ آیا حضرت فاطمۃ الزہرا دعویٰ کران۔ کُنہِ ساتہٕ یہِ چھُ سخ سمجھُن۔ کُنہِ ساتہٕ چھِ حضرت فاطمۃ الزہرا سُنٛد دعویٰ چھُ یہِ، صبت علی مصائب لم أنها۔ بابا، تیٖتۍ مُصیٖبت پھیٖرۍ مےٚ کُن۔ اگر نہٕ تِم مےٚ کُن تِم مُصیٖبت یِہن، اگر تِم دۄہس پٮ۪ٹھ پیٚیَن، راتھ گژھن۔ اگر پہاڑن پٮ۪ٹھ پیٚیَن، سوٗر گژھِ۔ یعنی ییٖتۍ مُصیٖبت پیٚیہِ مےٚ۔ مگر تہِ کٔرِتھ تہِ چھِ ما أمِس وَنان مُصیٖبتن ہٕنٛز دٮ۪د؟ مُصیٖبتن ہٕنٛز دٮ۪د چھِ کۄس؟ زینب کُبریٰ، اُم المصائب۔ یِتھَے پٲٹھۍ چھِ کُنہِ ساتہٕ چھِ مُصیٖبتٕچ کانٛہہ خاص انٛگ آسان، سُہ چھُ واریاہ آسان۔ مثلاً أسۍ چھِ وٕچھان یُتھُے مولاس یہِ ضربِ ملعوٗن آو، عمر، أمِس عبدالرحمن بن ابن ملجم سُنٛد ضرب آس، کیٛاہ ژھرٛٹہٕ ژھرٛٹہٕ کٔر مولا۔ یہِ چھُ پرٛٮ۪تھ مرثی منٛز، یہِ چھِ رِوایتن منٛز۔ مگر ییٚمہِ آگہٕ نہٕ آسہِ ژھرٛٹھ ہیوٗ کوٚرمُت۔ ییٚمہِ آگہٕ نہٕ آسہِ ژھرٛٹھ ہیوٗ کوٚرمُت۔ ؤلِو آز پَرُن، آز چھُ مےٚ پانَس تہِ۔ مےٚ اوس نہٕ دراصل درٛاس بہٕ نۄمَن شبَن ہٕنٛدِ، نَتہٕ اوسُس بہٕ نیران۔ صحت اوس نہٕ ٹھیٖک کینٛہہ۔ نۄم زٕ ژور شب پیوٚو نیرُن مجبوٗرَن، تہٕ نَتہٕ اوس نہٕ اَتھ لایق صحت کینٛہہ۔ بس۔ انشاءاللہ تُہۍ چھِو متوجہ وٕنکیٚنَس۔ وٕنکیٚنَس ٲسِو أسۍ کٔرمٕتۍ ییٚلہِ ماہِ مُبارکَن ٲسۍ أسۍ سٲنۍ دِل ٲسِن زخمی کٔرمٕتۍ۔ وۄنۍ چھِ أسۍ آز زیادَے، أسۍ چھِ زیادَے، اَسہِ چھُنہٕ آز، أسۍ چھِ سوگوار۔ اَسہِ اوس پَتہ، اَسہِ اوس یہِ پَتہ 21 پٮ۪ٹھ چھِ اَسہِ مصٲیِب آمٕتۍ یَتھ ماہِ مُبارکَس۔ نہ، وۄنۍ گوٚو ابتدٲے، وۄنۍ گوٚو سورُے یَتھ۔ یقیناً آز گوٚو اندازٕ کیٛاہ آسہِ ہا تَمہِ ساتہٕ گوٚمُت، ییٚمہِ ساتہٕ مولایہِ کائناتَس ضرب آسہِ آمُت۔ تس شاہدیٖنس مُلحدنو مُلجِم مُلحدا۔ تس شاہدیٖنس مُلجِم مُلحدا۔ منٛز خانہٕ خۄدایس کوٚر شوٗد اِمام گرٕ۔ یہِ چھُ بس اوکُن، اگر تُہۍ متوجہ ٲسِو۔ اِمام گرس منٛز کوٚرُن کتھ، خانہ خۄدایس منٛز کوٚر ابن ملجمن اِمام گرس شوٗد، یعنی ختم، یعنی اختتام کوٚرنس کتھ منٛز؟ خانہ خۄدایس منٛز۔ یہِ خانہ خۄدا کیٛاہ چھُ؟ یعنی اتٮ۪ن چھُ، ییٚلہِ انسان خانہ خۄداین مسجدن منٛز ییٚلہِ انسان اژان چھُ، أکِس لمحس چھُ سُہ پُرسکوٗن یہِ آسان کہِ یہِ جاے چھِ مامن، ییٚتٮ۪ن چھُس بہٕ سلامت، کیٛازِ ییٚتٮ۪ن چھِ خۄداے سٕنٛز عبادت کران۔ یِہوٚے اَمی دھوکُک پایہِ اوس دیُتمُت کوٚتام؟ کٔمِس؟ ابن ملجمس، ییٚمِس ابن ملجمس پننہِ عقدُک شرط تھٲیِن، اکھ گژھِ مےٚ کنیز آسٕنۍ، بیٚیہِ گژھِ مےٚ غلام آسُن، بیٚیہِ گژھِ مےٚ 3000 دینار آسٕنۍ مہر، بیٚیہِ سرِ مولایہِ کائنات۔ تٔمۍ کوٚرُس تٔتی، مردوٗدن کوٚرُس نہ، بہٕ ہٮ۪کہٕ نہٕ۔ ہُم ترٛےٚ چیٖز دِمَے، مگر یہِ ہٮ۪کہٕ نہٕ کٔرِتھ۔ دوٚپُس، کیٛازِ؟ دوٚپُس، کُس مہرِ قتل کرنس کٔمِس مولایہِ کائنات؟ یہِ چھُ شیرِ خدا۔ دوٚپُس، ژےٚ چھُتھ بوٗزمُت شیرِ خدا، مگر اَکہِ ساتہٕ چھُنہٕ یہِ شیرِ خدا کِہیٖنۍ آسان۔ دوٚپُس، کیٛاہ؟ دوٚپُس، تَتٮ۪ن چھُ یہِ بنٛدٕے، تَتٮ۪ن چھُ یہِ بنٛد۔ تٔمِس چھُنہٕ دُنیا و ما فیہا نِش بے خبر۔ تُہۍ وٕچھِو، یِہوٚے اِنسان کیٛاہ حدیث، قرآن استعمال کرُن، صرف کرُن کَمہِ خٲطرٕ؟ فٲیدٕ خٲطرٕ۔ دوٚپُس، کیٛازِ؟ دوٚپُس، مےٚ چھُ بوٗزمُت رسوٗلِ خدا صلی اللہ علیہ وسلم چھُ فرمومُت، ییٚلہِ یہِ چھُ تکبیرۃ الاحرام کران، اللہ اکبر، یہِ چھُ تمام دُنیا و ما فیہا نِش بے خبر، یہِ چھُ جان اکھ مولا قتل کرنُک۔ یہِ چھُ دھوکہٕ۔ یہِ چھُنہ دھوکہٕ؟ یِہوٚے دھوکہٕ یُس تَمہِ ساتہٕ کوٚتام، کیٛازِ سۄ چھے یہوٗدِ نسلٕچ زنان۔ تٔمۍ دیُت یِہوٚے تہٕ آز یہوٗدیو تہِ دیُت یِہوٚے۔ کیٛازِ ایرانس ووٚنُکھ، وَلہٕ سا کَتھ باتھ کَرو۔ اَتھ کَتھ باتھِ ہٕنٛدِس دھوکَس منٛز کُس کوٚرُکھ قتل؟ رہبرِ معظم۔ ییٚمۍ کِتھ پٲٹھۍ چھُ ووٚنمُت، ییٚمۍ کِتھ پٲٹھۍ دیُت دھوکٕچ علامت، یہِ گوٚو بٲطِنی دھوکہٕ۔ مگر ییٚمۍ کِتھ پٲٹھۍ ووٚن ظٲہری دھوکہٕ، کِتھ پٲٹھۍ دیُت؟ نہ ژاو مولا ییٚلہِ مسجد منٛز ژاو، تَتہِ ٲسۍ مُختٔلِف لوٗکھ شٔنٛگِتھ، تِمن سارنٕے کٔر زیٖر مولایہِ کائناتن پایہِ مُبارکہٕ سۭتۍ، ؤتھِو نٮ۪مازِ ہُنٛد وقت آو۔ مگر ابنِ مُلجم اوس بُتھِ کِنۍ شٔنٛگِتھ۔ ابنِ مُلجمس نِش ٹھٔہریو ییٖتِس کالس، أمِس تہِ کٔرٕن زیٖر۔ دوٚپنس، یہِ وضع، یہِ طریٖقہٕ چھُ شیطان سُنٛد۔ دٔچھِنۍ کِنۍ چھِ شۄنٛگان کم، دٔچھِنۍ کِنۍ چھِ شۄنٛگان صلحا۔ نۄم عٲبِد تہٕ پرہیزگار آسن، تِم چھِ شۄنٛگان دٔچھنہِ لرِ۔ نۄم اطبا آسن، نۄم ڈاکٹر تہٕ حکیٖم آسن، تِم چھِ کھوورِ لرِ شۄنٛگان۔ انبیاء ہٕنٛز سیٖرت چھِ، تِم چھِ پُشتس پٮ۪ٹھ شۄنٛگان۔ شیطان سٕنٛز سیٖرت چھِ، سُہ چھُ بُتھِ کِنۍ شۄنٛگان۔ مےٚ چھِ یہِ تہِ پتہ، مولا یہِ تہِ ونان أمِس، دوٚپُس، مےٚ چھِ پتہ چٲنِس لباسس منٛز کیٛاہ چھُ۔ یعنی تلوارِ ہُنٛد تہِ ونان، دوٚپُس، وۄتھ وقتِ نماز آو۔ سبحان اللہ۔ مگر تٔمۍ کیٛاہ کوٚر؟ ییٚلہِ وۄنۍ ووٚتھ تہٕ مگر پنُن پان کِتھ پٲٹھۍ کوٚرُن محفوٗظ؟ روٗد سُہ سبحان اللہ، سبحان اللہ، اَسہِ پوٚر وۄنۍ اَکھ وار۔ روٗد سُہ ولی انشاءاللہ خراج عقیدت کرو مولائے کائناتس، مگر یِم دۄنوَے شہادت چھِنہٕ اَسہِ وۄنۍ پیش نظر۔ یہِ چھُ برونٛٹھ کنہِ، وٕچھِو أچھن، وٕچھِو أچھن تہٕ دِلس منٛز، مگر یہِ شہادت چھَنہ برونٛٹھ کنہِ۔ آز چھِ یقیناً، آز چھُ ذرا ترقی یافتہٕ زمانہٕ۔ آگس آو رہبر معظم آو شہید۔ مِنٹہِ کرنہٕ تہٕ 10 مِنٹہِ پتہٕ ٲس سٲرسٕے عالمس منٛز کرٛیکھ گٔمٕژ۔ مگر تمہِ ساتہٕ کِتھ پٲٹھۍ بوٗز، تمہِ ساتہٕ کِتھ پٲٹھۍ بوٗز ساروٕے لُکو؟ بِالخصوٗص کوفس منٛز کِتھ پٲٹھۍ بوٗز ساروٕے لُکو کہِ مولا آو شہیٖد کرنہٕ؟ وٕچھ سا کیٛاہ نظام اوس۔ أتھۍ چھِ ونان تکوینی تہٕ تشریعی۔ ییٚلہِ امام کائناتس ضرب آو، امہِ ساتہٕ یہِ تکوینی نظام اوس، تِمو ژھچہِ ساروٕے باقہٕ، کمو آسمانو، فلکو، جبالو، پہاڑو ژھچہِ یِم، یِم باقہٕ چھککھ، باقہٕ دِژکھ تمہِ ساتہٕ یِم باقہٕ دِنہٕ۔ کیٛاہ اوس گژھان؟ لوٗکن اوس نہٕ فِکری تران، کیٛاہ سا اوس، کیٛاہ سا بوٗز لوٗکو؟ اوس گژھان آسمان۔ ییٚلہِ مولا آو زٔمیٖنَس پٮ۪ٹھ، کوفہٕ کِس اَتھ مسجدِ ہِنٛدِس زٔمیٖنَس پٮ۪ٹھ لاینہٕ، ٲسۍ گژھان آسمٲنی صدا۔ ییٚلہِ یِم صدا بوٗز ساروٕے لُکو، یَتھ منٛز ہاتفی تہِ اوس دم دِوان صدا تہٕ بیٚیہِ ٲس عجیٖب و غریٖب آواز گژھان۔ اے مولا ہسا آو مسجدِ کوفس منٛز شہیٖد کرنہٕ۔ ٲسۍ گژھان آسمٲنی صدا۔ بس یُتھُے آواز گٔے۔ اے، کِتھ پٲٹھۍ یہِ آگہٕ واو کِتھ پٲٹھۍ کوٚر محسوٗس کوفہٕ کیو لُکو؟ نۄم گرن منٛز ٲسۍ تِم تہِ چھِ لاران، نۄم مسجد منٛز ٲسۍ تِمن تہِ گٔے عجیٖب کھلبلی۔ مگر کوتاہ نٮ۪مازِ ہُنٛد، کوتاہ نٮ۪مازِ ہُنٛد بار، کۭژاہ نٮ۪مازِ ہٕنٛز اہمیت۔ امہِ ساتہٕ مولا سرِ مُبارکس پٮ۪ٹھ دۄنوَے اَتھٕ تھٲیِتھ امام حسن مجتبیٰ ہس ووٚنُن، گۄڈٕ کرناو نٮ۪ماز تمام۔ ییٚلہِ نٮ۪ماز آیہِ تمام کرنہٕ، اے دوستو، وٕچھُکھ مولا زن سروا پتھر پیومُت۔ سبحان اللہ، کیٛاہ ونان، فزت ورب الکعبہ، کعبہٕ کِس رۄب سُنٛد قسم گوس بہٕ کامیاب۔ ہے بدر نہ، بدرس منٛز نہٕ اعلان کران بہٕ گوس کامیاب، اُحدس منٛز نہٕ کامیٲبی ہٕنٛز دلیٖل، خیبرس منٛز، خندقس منٛز نہٕ کامیٲبی ہٕنٛز دلیٖل۔ آز ونان مولا بہٕ گوس کامیاب۔ اتھ کامیٲبی برابر سُے انگ، یُس انگ اوس روٚٹمُت رہبر معظمن۔ برابر تِتھے پٲٹھۍ، تِتھے پٲٹھۍ سۄ راتھ یۄس ٲسٕس کٔمِس نِش، أمِس بے اولاد، خداوندا شکر چھِ انان۔ بے اولاد کوٗر مولائے کائنات سٕنٛز حضرت ام کلثوم، نۄمن نۄم بے اولاد چھِ تِمن کرناو اولاد صالح عطا۔ أمِس بے اولاد کورِ گٔے قیامت اتھ 19مِس شبس منٛز، کیازِ مولان اوس امی ؤری، امی ؤری، باقٕے ؤرین اوس نہٕ۔ یہِ کیازِ اوس؟ یہِ اوس خاص اکھ امہِ خٲطرٕ تیٲری مولا کران۔ اتھ ؤریس، اتھ ماہِ رمضانس اوسُن یہِ کوٚرمُت کہِ سارنٕے اولادن نِش اوس شامس افطار کران اکہِ اکہِ۔ دٔپۍ تو، اگر 16مہِ اوس امام حسن مجتبیٰ ہس نِش شبس کیٛاہ افطار کرنہٕ خٲطرٕ، 17مہِ اوس کٔمِس نِش؟ امام حسین علیہ الصلوۃ والسلام۔ 18مہِ اوس جناب زینب کبریٰ سٕنٛدِس۔ مگر 19ہِم راتھ ٲس حصس آمٕژ أمۍ سٕے بے اولاد کورِ۔ ییٚلہِ اوٚنٛد گرٕ ژاو مولا، ییٚلہِ نٮ۪ماز پٔرِتھ آو، اوٚنٛد گرٕ ژاو، وۄنۍ چھِنہ کورِ پتہ آسہِ ییٚلہِ کَرُن افطار۔ زَن تَتھ بحثَس منٛز گژھنہٕ۔ یُتھُے اگر افطار کوٚر، بیٚیہِ اوس نہٕ یَتھ ماہِ رمضانَس کیٛاہ بنومُت وتیرٕ، کیٛاہ اوسُن عادت بنومُت یَتھ ماہِ رمضانَس؟ ترٛیٚیہِ لُکہٕ اوس کھٮ۪وان، ترٛےٚ لُکہٕ، صرف ترٛےٚ لُکہٕ۔ یُتھُے یہِ کھیوٚن، یِم ترٛےٚ لُکہٕ کھیٚن، اَتی درٛاو صحنہِ خانَس منٛز۔ اَتی کوٚرُن کیٛاہ تام تارکَن سۭتۍ، کوٚرُن اِشارات کِنایات۔ پَتہٕ آو بیٚیہِ ژاو، بیٚیہِ پَرِ نٮ۪ماز رکٲژ کینٛژھا، بیٚیہِ درٛاو صحنہِ خانَس منٛز۔ أمۍ کورِ ووٚنُس، أمۍ بے اولادِ کورِ ووٚنُس، وارٕ ووٚنُس، بابا، راتھ اوسُکھ بیٚنہِ زٲنِبہِ کُبریٰ سٕنٛدِ۔ بابا، تَتہِ اوسُکھ آرامَس منٛز بِہِتھ، بابا۔ میٛانہِ گَرِ کیٛازِ چھُے نہٕ شیٖن یِوان؟ بابا، ژٕ کیٛازِ مُضطرب؟ بابا، بہٕ چھَس گۄڈَے بے اولاد۔ مےٚ چھُ بے اولاد آسُن جیٖن روٗدمُت۔ بابا، ژٕ کیٛازِ چھُکھ بٮ۪مار؟ بابا، ییٚتہِ چھُ آرام۔ راتھٕے اوسُکھ زینب کُبریٰ سٕنٛدِ۔ تَتے اوسُکھ ٹوکرِ بابا۔ ییٚتہِ کیٛازِ چھُکھ نیران؟ دوٚپنَس، آز چھِ عظیٖم راتھ۔ کوٗر، آز چھِ واریاہ سخ راتھ۔ یہِ چھِ امتحان راتھ بابا۔ خدا کَرِ امتحان آسان۔ دوٚپنَس، تی چھُس بہٕ تہِ منٛگان خۄدایَس۔ مےٚ گژھِ امتحان آسان گژھُن۔ مےٚ چھُ وعدٕ کوٚرمُت حضوٗرَس پیغمبرَس سۭتۍ۔ سۄ راتھ چھےٚ أنۍ۔ بہٕ چھُس دَپان، یہِ راتھ گژھِ کامیاب گژھٕنۍ۔ پتہٕ ییٚلہِ آگہٕ درٛاو، وۄنۍ مختصر وَنہٕ، یُتھُے آگہٕ ضرب آو، ییٚلہِ امام حسن مجتبیٰ ہن وۄنۍ نماز تمام کٔر، وۄنۍ آے سٲری بنی ہاشم، یہِ چھُ مقتدر صحابی۔ ہے، یہِ نہ چھُنہٕ مدیٖنہٕ ییٚتہِ کانٛہہ ناوٕے، ہے، یہِ چھُ کوفہٕ، ییٚتہِ ساسہٕ بٔدۍ لوٗکھ بُتھِ بُتھِ چھِ دِوان، ییٚتہِ واویلا چھِ کران، ییٚتہِ وا علیٰ چھِ وَنان، یا وا امامہ چھِ فریاد۔ اے، اَتہِ چھُ اکھ أکِس کھۄتہٕ بالا صحابی۔ اَتہِ چھا اَکوے صحابی، اَتہِ چھِ ساسن منٛز صحابی۔ یِم چھِ واویلا کران۔ وۄنۍ دوٚپ ساروی صحابیو، نسا آگن تہِ ییٚلہِ ووٚن، دوٚپُن، مےٚ نِیِو جلدی گرٕ۔ یُتھُے وۄنۍ ہٮ۪ژوکھ تُلُن، امام حسن مجتبیٰ ہن دوٚپ، ہے، مےٚ چھُنہٕ شایان شان میون بابہٕ تُلُن یِتھَے پٲٹھۍ، أسۍ وَنان چھِ ڈول پوش۔ یہِ 4.5 ؤرِین اوس۔ کیٛاہ؟ سِر اسرار۔ سٲری سونٛچان کیٛاہ تام۔ 4 ؤرِین ٲس اکھ ژادر مولاس یتھ کھوڑِس یتھ أکِس پٮ۪ٹھ۔ سارنٕے ٲس پتہ کیٛاہ تام وَنان۔ یہِ آسہِ کٲنٛسہِ بادشاہن دِژمٕژ۔ یہِ کۭژاہ مۄلُل ژادر چھِ۔ مولا چھُنہٕ اَمہِ بغٲر نیرٲنی کُنہِ۔ آز ووٚن امام حسن دوٚپُن، بابہٕ نہ تُلون یِتھ پٲٹھۍ۔ بابہٕ تُلُن تیٚلہِ ژادر وۄتھراو۔ وۄنۍ چھَنہ آگس سۄ ژادرٕے، ییٚلہِ کھوٗجِکھ تَتھ 12 جایَن سوٚن۔ آے سانہِ بادشاہ، ژٕ چھُکھ بادشاہ کِنہٕ ژٕ چھُکھ فقیٖر کٔنۍ اوسمُت؟ اَوَے اوسُکھ فقیٖرن راتَن ناژان گژھان ژٕ کیٛاہ بادشاہ؟ اَوَے اوسُے گُزران راتھ یِمَن فقیٖرن نِش۔ اَوَے اوسُے تِمَن سۭتۍ یہِ مناسبت۔ ہے، 12 جایَن نا سوٚن مولا سٕنٛدِ ژادرِ۔ ہے واویلا، ہے وۄنۍ چھُ پتہ، ہے دوست، ژادرِ تہٕ مولاہَس تہِ۔ اے مولا، یِہوٚے اوس یہِ 4.5 ؤرِین۔ یِہوٚے اوس مےٚ خلاف بادشاہ چھُ یِہوٚے۔ ییٚلہِ گرٕ واتنوو، امام حسن مجتبیٰ ہس وَنان، امام حسن مجتبیٰ ہس وَنان، حسن، وَن یِمن میٛانٮ۪ن دوستن گٔژھِو گرن منٛز وٲتِو۔ ییٚتہِ مہٕ ؤنِو، اے درٛایو نہٕ ابو جودہ درٛایو نہٕ۔ تٔمۍ دوٚپ امام حسن مجتبیٰ ہس، بہٕ وٕچھِ آگس، بہٕ وٕچھِ آگس، یُس حال چھُس گژھان، گرِ پتہٕ گرِ یُس حال چھُس بدلان، بہٕ وٕچھِ۔ دوٚپُس، نہ، آز چھُے دَپان ژٕ تہِ ژٕ گژھ۔ وۄنۍ چھُ بنی ہاشمی یوت۔ امام حسن مجتبیٰ دوٚپُس، گٔیا سٲری؟ دوٚپُس، بے شک۔ دوٚپُس، یِم کم چھِ ییٚتہِ؟ دوٚپُس، یِم چھِ بنی ہاشم۔ دوٚپُس، کر سا تیٚلہِ حال؟ کر اُمہِ کلثومس حال؟ دَپُکھ، بابہٕ چھُ ژھانٛڈان۔ ہاے واویلا، ہے ییٚلہِ جناب زینب کُبریٰ آیہِ، ییٚلہِ حال وُچھُن بابہٕ سُنٛد، ہے یِم چھِنہ باقٕے چھِنہ سٲری مردٕے یوت۔ جناب زینبس باسیو بہٕ ما پیٚمہٕ ؤسۍ، ییٚلہِ بہٕ نیرٕ گرٕ، ہے تُلِو تُہۍ تہِ اکھ اکھ نٔر۔ جناب زینبن کیٛاہ اہتمام کوٚر؟ دَپہِ بِبہِ زینب۔ بس یہِ چھِ اکھ سۄ مرثی یتھ منٛز نہٕ یہِ انداز چھُ گژھان جناب زینب کبریٰ کیٛاہ تٲریٖخی جملہ۔ یہِ تٲریٖخی جملہٕ چھُ، یہِ چھُ قیامت خیز، مگر قیامت خیز باسیو نہٕ زانٛہہ تہِ کٲنٛسہِ، کیٛازِ یہِ جناب زینب کبریٰ یہِ وَنُن۔ أتی چھِ وَنان، یہِ چھِ سۄ معلمہ یۄس نہٕ کٲنٛسہِ ہیٚچھنٲو، ییٚمِس سند دِژ امام زین العابدیٖنَن۔ ژٕ چھَکھ سۄ معلمہ یۄس نہٕ کٲنٛسہِ ہیٚچھنٲو، ژٕ چھَکھ سۄ فہیمہ ییٚمِس نہٕ کٲنٛسہِ فہم دیُت۔ سبحان اللہ، یہِ سند آسہِ کٔمِس؟ أمِس زینب کبریٰ ہَس۔ سۄے یہِ وَنٕنۍ، کیٛازِ؟ پننِس بابس سٲرٕے زندگی ہٕنٛز تاریخ ونٕنۍ۔ اتھ ونوا، یہِ چھا بابس تعریف کران کِنہٕ یہِ چھُ بابس ونان کیٛاہ؟ آ بابو، آہ میانہِ بابو، ضایع۔ سبحان اللہ، تاریخ ونان پننِس بابہٕ سٕنٛز۔ آ میانہِ بابو، ضایع۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ وصایا وٕچھان بابہٕ کران، سارنٕے وصیت کران، ابن ملجمس متعلق تہِ ییٚلہِ دۄد اوٚنہس، شربت أنِس، گۄڈٕ دوٚپنس، گۄڈٕ چٲیوُن، کُس ابن ملجم؟ أتھۍ ووتُس، أتھۍ ووتُس زینب کبریٰ۔ یہِ مہربان آسُن، مہربان امام آسُن، غریٖبن ہُنٛد مہربان، فقیٖرن ہُنٛد مہربان، امیٖرن ہُنٛد مہربان، دوستن ہُنٛد مہربان، دُشمنن ہُنٛد مہربان۔ أتھۍ ووتُس جناب زینب کبریٰ، دوٚپنس، بابو، یِہوٚے گوٚو تس۔ بس جزاک اللہ، خدا مہ واتنٲوِن کُنہِ غمس منٛز جناب علاقہ میں اہل بیت طاہرین۔ یہِ اوس کوفہٕ مسجد ہُنٛد یہِ، یُس زن یہِ گۄڈٕ واو پیوٚو اَسہِ کوفہٕ مسجد منٛز مولا سٕنٛز شہادت، مگر ودنٲے کوفہٕ مسجدِ منٛز تٔمۍ دۄہن ییٚلہِ کربلہُک کاروان ووت کوفہٕ۔ سبحان اللہ، سبحان اللہ۔ اکھ گوٚو سُہ راتس آسُن کوفہٕ مسجدِ منٛز، عمر ابن سعدس آو نہٕ اجازت دِنہٕ یزید سٕنٛدِس دارالعمارس منٛز اژنس، کیازِ سُہ اوس ژیٖرۍ ووتمُت، پتہٕ روٗد راتس مسجدِ کوفس منٛز۔ گوٚو اکھ۔ بیٛاکھ گوٚو، دٔپتو یِتھ پٲٹھۍ، بس اکھ یا زٕ گٔژھِو پتہٕ تُہٕنٛدِس خدمتس منٛز دعا کرُن۔ جمعہ چھُ عاشورہ، بٹوارِ دۄہ درٛاے کتہِ؟ کربلا منٛز اسیرانِ کربلا، شہدائے کربلا، سرہائے کربلا۔ یِم وٲتۍ آتھوار، زیادٕ کھۄتہٕ زیادٕ آتھوارِ دۄہ یا آتھوارِ دۄہ شامس، شبِ ژٔنٛدٕروار وٲتۍ یِم کوٚت؟ کوفہ۔ اتہِ اوس دارالعمارس آمُت یِم دروازٕ بنٛد کرنہٕ۔ تِمو حاجبو ووٚن عمر ابن سعدس، اسہِ چھُ ابن زیادن منع کوٚرمُت، راتس کر قیام کتہِ؟ کُنہِ جایہِ۔ سُہ ٹھہریو کتھ منٛز؟ کوفہٕ مسجد۔ یہِ گوٚو اکھ قیام۔ نہ، بیٛاکھ پتہٕ ییٚلہِ جمعہ آو، نہ، تیٚلہِ گٔے ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار، وۄنۍ ییٚلہِ جمعہ، سرہائے شہدا، یِم اسیٖر، یِم چھِ ابن زیادنِس قید خانس منٛز۔ ییٚلہِ جمعہ آو، ابن زیادن کوٚر حُکُم، سٲرسٕے کوفس دٔپِو سا، نمازِ جمعہ چھُ کوفہٕ مسجدِ منٛز پرُن۔ وۄنۍ آو اہتمام کرنہٕ۔ شُمرس اَتھِ سوٗزُن ساری امام حسین۔ یہِ تھوٚوُکھ مسجد ہٕنٛدِس بٔٹھِس دروازس، مین دروازس۔ اَتھ منٛز چھُ سوٗر کٲنٛسہِ وۄتھروومُت نہٕ سوٗر۔ کَتہِ کھوٗلۍ سٕنٛدِ توٚنٛدوٗر منٛز سُہ سوٗر لٲرتھٕے آو۔ یہِ تھوٚوُکھ اَیَن ترٛام کَتھ دروازس۔ بیٚیہِ ووٚنُکھ امام حسین مردٕے یوت، مردٕے یوت چھُنہ یِوان مسجدِ منٛز۔ بیٚیہِ تھوٚوُکھ یُس محرابس بُتھِ کنہِ چھُ ستوٗن، اتھ ستوٗنس سۭتۍ تھوٚوُکھ گٔنڈِتھ کُس؟ امام سجاد۔ پتہٕ یُتھُے یِمن رُخ چمک گٔے، آو ابن زیاد۔ کھوٚت خطبہٕ ہیٚرِ پٮ۪ٹھ جمعہ خطبہٕ۔ یُتھُے جمعہ خطبہٕ لوگ دیُن، لُکو ترٛوو نظر۔ ساری امام حسین اکھ نظر دِوان امام زین العابدینس کُن، بیٛاکھ دِوان ابن زیادس کُن۔ تٔمِس دارِ دارِ اوٚش وسان۔ مولا سٕنٛدِس سرس اوٚش وسان۔ یعنی یُس امام اوس، سُہ چھُ ستوٗنس سۭتۍ گٔنڈِتھ آمُت۔ ابن زیاد چھُ وٕنکیٚنس خطبہٕ پران۔ یُتھُے سورُے، یُتھُے یہِ جمعہ مۄکلوو پٔرِتھ، وۄنۍ درٛاے لُکھ گرٕ۔ أمۍ شُمرِ لعینن وول یہِ سر۔ یُتھُے یہِ سر وولُن، وۄنۍ ووٚن، وۄنۍ یِیَس دارالامارس منٛز۔ مگر پٔتۍ کِنۍ گٔے آواز۔ لُکن یِہوٚے گوٚو تکوینی تہٕ تشریعی۔ بظٲہِر ہٮ۪کو أسۍ سرِ امام حسین وٕچھِتھ، مگر ییٚلہِ آسمانن منٛز آسہِ، أسۍ ہٮ۪کو نہٕ وٕچھِتھ۔ کربلا کِتھ پٲٹھۍ وٲتۍ ملٲیِک، أسۍ ہٮ۪کو نہٕ وٕچھِتھ۔ کربلا کِتھ پٲٹھۍ ووت پیغمبر، أسۍ ما ہٮ۪کو وٕچھِتھ؟ سرِ امام حسین اوس وٕچھان، أمِس اوس بۄنہٕ کنہِ پیاران کُس؟ محمد رسول اللہ۔ سُہ اوسُس علم دٲرِتھ ہیٚکہِ ہا نہٕ وٲلِتھ، مگر علم دٲرِتھ اوسُس آلو آلو کران، گوٚبرٕ وول اوس یتھ عالمس منٛز بِہِتھ۔ مگر ییٚلہِ شُمُر آو، أمۍ وول سر، یہِ ییٚلہِ ہٮ۪تھ درٛاو، امام سُنٛد سر اوس أچھو أچھو وٕچھان بٔڈِ بابس، یورٕ دیُتُس بٔڈِ بابن صدا، دوٚپنس، "پوٚترو، أمۍ وٕچھنن جِگرو ژوٚٹُم۔"